پیارے بچو، السلام علیکم۔ أزکِس ویڈیوَس منٛز پرو أسۍ پوٗنٛژمہِ جمٲژ ہُنٛد کشمیٖریُک سبق computer. Machine, computer, program, hardware, monitor, CPU, mouse, keyboard, screen, film. Computer چھُ اکھ مِشیٖن۔ پیارے بچو، یُس یہِ کمپیوٗٹر چھُ، یہِ چھُ اکھ مِشیٖن۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بجہِ کامہِ وِزِ وِزِ کٔرِتھ چھِ ہٮ۪کان۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بجہِ کامہِ وِزِ وِزِ چھِ کٔرِتھ ہٮ۪کان۔ کمپیوٗٹر سۭتۍ تہِ چھِ أسۍ واریاہ کامہِ کران۔ پیارے بچو، یُس یہِ کمپیوٗٹر چھُ، اَمہِ سۭتۍ تہِ چھِ أسۍ واریاہ کامہِ کران۔ کمپیوٗٹر چھُ دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ پیارے بچو، یُس یہِ کمپیوٗٹر چھُ، یہِ چھُ دفترن منٛز تہِ، دُکانن پٮ۪ٹھ تہِ، گرن منٛز تہِ، سکوٗلن منٛز تہِ، بینکن منٛز تہِ، پرٛٮ۪تھ جایہِ۔ یعنی پرٛٮ۪تھ جایہِ چھُ اَسہِ کمپیوٗٹر ضوٚرتھ پٮ۪وان۔ کمپیوٗٹر چھِ ژور بٔڑۍ حِصہٕ۔ پیارے بچو، یُس یہِ کمپیوٗٹر چھُ، اَتھ چھِ ژور بٔڑۍ حِصہٕ: CPU، monitor، mouse تہٕ کیٖبورڈ۔ یعنی یِم چھِ کمپیوٗٹرٕکۍ ژور بٔڑۍ حِصہٕ۔ یِمن ژورن چیٖزن چھِ ہارڈویر وَنان۔ یعنی یِم ژور چیٖز چھِ، یِم ژور حِصہٕ یِم کمپیوٗٹرٕکۍ چھِ، یِمن چھِ ہارڈویر تہِ وَنان۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ۔ پیارے بچو، یُس یہِ CPU چھُ، یہِ چھُ کمپیوٗٹرُک دٮ۪ماغ۔ یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ یُس یہِ CPU چھُ، یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ اَتھ منٛز چھُ اکھ چیٖز، یَتھ ہارڈ ڈِسک چھِ وَنان۔ أکِس CPUَس منٛز چھُ اکھ چیٖز، اَتھ چھِ ہارڈ ڈِسک وَنان۔ تَتھ منٛز چھُ مُختٔلِف ضروٗرتن ہٕنٛدۍ سٲری پروگرام سٲمِتھ یِوان تھاونہٕ۔ یعنی یُس یہِ ہارڈ ڈِسک چھِ آسان کمپیوٗٹرَس منٛز، اَتھ منٛز چھِ مُختٔلِف ضروٗرتن ہٕنٛدۍ سٲری یِم پروگرام چھِ آسان، یِم چھِ سٲمِتھ یِوان تھاونہٕ اَتھ منٛز۔ پروگرام زَن گوٚو کٲم کرنٕچ وَتھ۔ یہِ پروگرام زَن گوٚو کٲم کرنٕچ وَتھ۔ مثلاً، لیکھنُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزِک بوزنُک پروگرام، فِلمہِ وٕچھنُک پروگرام، ساینسی پروگرام بیتر بیتر۔ یعنی لیکھنُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزِک بناونُک پروگرام، میوٗزِک بوزنُک پروگرام، فِلم وٕچھنُک پروگرام، ساینسی پروگرام، یِم سٲری پروگرام چھِ اَتھ منٛز سٲمِتھ یِوان تھاونہٕ۔ اَتھ چھِ سافٹ ویر تہِ وَنان۔ یعنی اَتھ چھِ سافٹ ویر تہِ وَنان۔ سافٹ ویر چھُنہٕ کمپیوٗٹرَس پَنُن حِصہٕ۔ یُس سافٹ ویر چھُ کمپیوٗٹرَس آسان، یہِ چھُنہٕ پَنُن حِصہٕ آسان اَتھ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ اَتھ یورَے بَرُن پٮ۪وان۔ یعنی سافٹ ویر چھُ اَتھ یورَے بَرُن پٮ۪وان تہٕ یہِ چھُنہٕ اَتھ پَنُن حِصہٕ آسان کِہیٖنۍ تہِ نہٕ۔ مونیٹر چھُ زَن تہِ TV۔ یُس یہِ بیٛاکھ حِصہٕ چھُ کمپیوٗٹرُک مونیٹر، یہِ چھُ زَن تہِ TV، یعنی یہِ چھُ TVٕکۍ پٲٹھۍ آسان۔ اَتھ چھُ سکریٖن، یَتھ پٮ۪ٹھ أسۍ لیوٗکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھِ۔ یعنی اَتھ چھُ سکریٖن آسان تہٕ أکِس سکریٖن پٮ۪ٹھ چھِ أسۍ یُس لیوٗکھمُت آسہِ یا کانٛہہ بنوومُت چیٖز آسہِ، یہِ چھِ أسۍ اَتھ پٮ۪ٹھ وٕچھِتھ ہٮ۪کان۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کران۔ یعنی سکریٖن یُس چھُ آسان اَتھ، اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کٔرِتھ ہٮ۪کان۔ یعنی اَتھ کُن وٕچھِتھ چھِ أسۍ پَتہٕ کٲم کران۔